الحمد لله الذي وحده، والصلاة والسلام على من لا نبي بعده. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي، رب زدني علما، آمين يا رب العالمين. محترم برادران، السلام عليكم ورحمة الله وبركاته. الدرس الحادي عشر، يعني 11 lesson branches و subdues، مجتمع exercises اسكالين. التدريبات يعني exercises. التدريب الأول مشق نمبر 1، exercise نمبر 1. يمشي تمي word مش هيج. يمزن picture. بشر أسياد هي أزجس من ياد غوزن كي يهون مطلب كياش. أسد، شير، نمر، تايجر، فيل، هاتي، يعني elephant، كيرد. قرد يعني مونكي. اچھا غزال وهرن، زرافة، جراف، جمل، اونٹ، حصان، اورس، حمار، ڈنکی، عصفور، برد، ثعبان. ثعبان دو میں اچھا دو میں اجدہ یہ پائتھن. نعامہ گو اسٹرچ، طاووس، مور، خرتیت، رینوسورس. اتھا اس نے اردو پیٹ ناوی کان ديك، روستر، قفص بو كيج. قفص بو كيج، قفص شو اردو پوشت وان استعمال غسيني سو بو عربي مزامت اردو پوشت كيج. اشا حارس بو دب حارس شو دبان يوزن غارد آس واجمان غارد. دب بو هاپت يعني بير. زئبون زئب يچو قرآن اسم سوئي بايشو استعمال گومت means wolf. يعني بيريا. سعلب، سعلب جو فوكس لومري. شبل، شبل جو كاب شيرسون باج. زايل، زايل جي تيل لوت. تمساح، تمساح جو كروكودايل اسبت كاريس تفصيلا كات. غراب جو كوا يعني كرو. باقارة، باقارة جي جاي. ريش جو فدر، ريش جي فدر يمزن آسانجنا ماني تير يا دبانش. طيور وي بيردز طائرون بلورال. اچھا ذل، ذل گئی چھایا، سایا، چھایا چھتنی ورڈ ویسے سایا، سایا یعنی کیا شتم شیڈو. حیوانات، حیوانات حیوانو پلورل یعنی انیملز، انیملز. فار گو گاگور یعنی ماؤس. کلب گو کتا ڈاگ. تیت، تیت گئی کیٹ. اچھا جی چلو وان شو التدريب الثاني exercise number 2. اس میں ہم نے پہچاننا ہے شکل کم سے چھ. نمر کچ منز کین. نمر از ان بیٹوین ٹائیگر. دیم سوز حصان، حصان کو گھوڑا سوش پٹ کین ٹاپ اس پٹ. وان شو جمل پرز ناو. جمل کا جمل چھ بیت پٹ کین اونٹ. اچھو تمساح، تمساح چھ منز کین. تمساح یعنی کروکوڈائل منز کین. التدريب الثالث exercise number 3. ياتمز رو کی سٹارٹ اسمز ہی لکھت چھو سوشتے پرزناون باقی جائن کتے چھو سو منچنڈ ان دا روز. حیوانات کتے چھو لکھت نمبر 3. غزال، نعامہ، حیوانات، پچ جمل یعنی تریمس نمبرس پر چھو حیوانات ریپیٹ گومت. عصفور یہ کتے چھو ریپیٹ گومت. یہ خالی پہچان، پہچان یہ جس پہچان یہ یہ تمہیں خطر پرزام لکھت. اس فور لاسٹ اس پر تویور، تویور چھو گوڑے لکھت تویور. اچھا تاووس، تاووس چھو دیمین سامنس پر لکھت شبل پچھو تاووس. ثعبان، ثعبان چھو نمبر 3 اس پر لکھت. درس، درس کا چھو دپانیس درس بچھو ویسا درس گو یعنی امزن دانتنا سن پہ جمیم آرم. اچھا if you remember inshallah ثعبان three minutes number respect. ذئب، ذئب چھو آخری last number respect یاتمز mention اتھے گن چھا. تدریب الرابع exercise number 4. یہ چھو یہ چھو پرزناؤن بٹ یہ چھو تو ہی یہ چھو نہیں horizontally کیا یہ چھو کیا شو دام چھو vertically یہ چھو column اس مستوی بشو. الاسد فی القفص امیک مطلب دبی امیک گونت کھا یا مطلب شو امیک. الاسد فی القفص
هيك كم مطلب دبيت؟ الأسد في القفص. The lion is in the cage. يجي استيتاغون أرامزان الأسد برادران لوك كم لوك lion in cage نكين the lion is in the cage. إيش مبتدأ خبر الأسد the lion is في القفص in the cage. في القفص أميش خبر الأسد إيش شير بنجرة ما هي ها تيش أشا الأسد في القفص في شير بنجرة ما هي يعني the lion is in the cage. هو يبرز نيتو يكاتش ليك تالكني تالكن شو الحادث في القفص الفيل في القفص الأسد في القفص أي كشي يعني it call مسمس bottom تالكني but النمر يأكل اللحوم it was من دوب موت you subject يعني فاعل شو أصلا تذكر شو بيش أصلا to use object شو أصلا استوى بيت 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 هذا مفعول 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 بي يعني تاتش زبر أصلا the النمر so it's فاعل شو كم كارن ولي تات subject the tiger is يأكل يأكل كي هو eat खा रहा है اللحوم لحوم تي بوشز غوشت meat the tiger is eating the meat क्या तलस मैं कोर तर्जुम मगर मैं उस तो उस प्रश्न तर्जुम एनीवेज का अच्छा में लिखित tiger is eating the meat ये शु लिखित जनाब त्रय मिस्तमलस पर अन्ना मेरो या कुल اللحوم العصفور فوق الفيل العصفور فوق الفيل اچھا الفيل او اوكن الفيل استالكن زير اوكن کیا اس کی تمی برونچ حروف جر فوق اس کا مطلب مجھے کوئی بتائے العصفور فوق الفيل العصفور فوق الفيل ہم مطلب میں اتکے میں تو ہشتے میں بار بار اس کو نت ورڈ میننگ ورڈ بریک اپ کران سینٹنس ورڈ بریک اپ کران پتہ تم اسکرامبلڈ ورڈز جمع کران But it's easy, very easy to make a sentence. Al-usfur with the bird, fauka upon, al-feel, go. Al-feel kya go? The elephant. The bird is upon the elephant. Chidiya hathi ke upar hai, jazakallah niya sir. Chidiya hathi ke upar hai. The bird is upon the elephant. Jazakallah, shab sab tish. The bird is upon the elephant. Chidiya hathi ke upar hai. You got it number two aspect. Number one spirit, in fact, I'm putting Al-Usfuru Fawqal Fil, Tampach Bay, Al-Usfuru Fawqal Fil. So you os Kali, Praznaun, Beniki. Acha. At the Dribul Khamis, is a Janab writing. Is Kursu. Va, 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 Zil, Vahar, Zofr, Mizalla. You should Mukhtalif Tariq. Za, Elizabeth, I say, Pesh, I say, Zir, I say, Military, I say, Status, I say. یہ کیسے لکھیں گے آپ وہ آپ اس پر اگر غور کرنا چاہے تو اللہ تعالیٰ دیو توفیق رو تو زیادہ زیادہ انشاءاللہ التدریب السادس ایکسرسائز نمبر سکس یہ شو حسب معمول اس کے پتہ میں چپٹرن مز اس وہ تم شاید دون کالمن مز چھے دون حرفہ پیٹھ الفاظ شروع گے ست ایسے آمد نیو ورڈز دن دے اگر تاچو آسان کھلی ایک الفیبیٹش فارق اکی لیٹرچ فرق سوری اکی حرف وچ اکی لیٹرچ فرق تم سچو معنی چینج گسان کلمہ ٹوٹلی ٹوٹل اٹ چینجز ٹوٹل میننگ اف دی ورڈ کلی اگر اک لیٹرچ چینج گسان یہ شروع دس چھنا وشم تو سو ایم برونت وش چپٹر نو بہرحال اس تو شو اس تا تدال تا تدال تا کس کالمس پر شو گنت تروس تروس کاپی تو پین اگر تو آس اتس کے تھی ریڈی تروس تروس از پلورل امیک سنگولر ترس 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 گو جنگس مس وقایا پروٹیکشن بچاؤ انسانس بہت سارٹ آف اے بلڈ پروف بلڈ پروف لاگان یا یم سن سہ ہیلمٹ وغیرہ جو بھی بچاتا تھا انسان کو بچاؤ جنگی بچاؤ اس ہوا دپت جنگی بچاؤ ترس امیک پلورل تروس یعنی ات ہوں تھی شیلڈ دپت ات ہوں شیلڈ دپت اس بچا شیلڈ نیلڈ ہوں سب شیلڈ تروس پلورل شیلڈس شیلڈس اچھا یپ دال دروس وچت
تا کوروت ریپلیس وِد دال اتھ چھُ مطلبٕے چینج گژھان دروس مینز لیسنز دروس مینز اسباق دروس چھُ پلورل امیُک سنگولر چھُ درس درس گوٚو سبق تہٕ دروس گوٚو اسباق درس گوٚو سبق دروس گوٚو اسباق یعنی بہت سارے سبق لیسنز وٕچھ تہٕ فرق ہی فرق چھِ اکھ گوٚو شیٖلڈس بیٚیہِ گوٚو لیسنز خٲلی گوٚو اکھ لیٹر چینج اللہ اکبر پتہٕ چھُ رتا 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 گوٚو دراصل چھُ اتھ لِٹرل میٖنِنٛگ یِوان کہِ عقل شُرب عقل و شُرب عقل و شُرب یعنی کھانا اور پیٖنا ڈرٛنکِنٛگ اینٛڈ ایٖٹِنٛگ ہی ڈرٛینٛک اینٛڈ ہی ایٹ ایٚکچُؤلی چھُ ییٚلہِ کھانا کھٮ۪وان چٮ۪وان چھُ اِنسان میٖنٕز یہِ چھُنہ دَپان یا کھاو پیو عیش کرو وٹ ڈز اِٹ مین کھاو پیو عیش کرو یعنی اینجاے کرو کھانا پیٖنا رِلیٹِڈ ہے اینجاے کرنہِ سۭتۍ مزے لینہِ سۭتۍ گوٚو رتا گوٚو ہی اینجایڈ اس نے مزے کیے أسۍ ہٮ۪کو یِتھ کٔنۍ دِتھ یا اس نے کھایا پیا اور مزا کیا اس نے کھایا پیا اور مزے کیے اس نے مزے کیے یہِ لفظ چھُ قۄرانس منٛز استعمال گوٚمُت ییٚلہِ حضرت یوٗسف علیہ السلامن بٲے البتہ تتھ چھُنہٕ فعلہِ مادی کینٛہہ فعلہِ مُدارِیا استعمال گوٚمُت ییٚلہِ حضرت یوٗسف علیہ السلامن بٲے یِمن زن حسد چھُ آسان گوٚمُت سِبلِنٛگ رایبلری تِم چھِ یژھان حضرت یوٗسف علیہ السلامس حضرت یعقوٗب علیہ السلامن نِش دوٗر دیُن تِم چھِ حضرت یعقوٗب علیہ السلام سی دپان ہے ژٕ کون چھُو نہٕ یوٗسف علیہ السلام اسہِ سۭتۍ دِوان سوزُن پگہہ اسہِ سۭتۍ گدن یرتا و یلعب یرتا فعلہِ مُدارِ آو پرٛزنٛٹ کنٹِنیوٗس امہِ کُے رتا ہی وِل اینجاے اینٛڈ ہی وِل پٕلے وہ مزے کرے گا اور وہ کھیلے گا یرتا و یلعب وہ یرتا یعنی وہ مزے کرے گا وہ کھائے گا پیے گا اینجاے کرے گا وہ یلعب اور کھیلے گا ہمارے ساتھ تو رتا گو ہی اینجاے اس نے مزے کیے یا اس نے کھایا پیا یپٲرۍ چھُ رادا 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 گوٚو جِناب روکنا منا کرُن منا یہِ چھُ بمانے منا ٹُو سٹاپ رادا کیاہ گوٚو ٹُو سٹاپ یعنی رادا تھاوو أسۍ یاد بمانے منا اتھ چھُ بیٚیہِ تہِ واریاہ مُختلِف معنی پتہٕ گژھان جنریٹ اگر اتھ کیازِ معنی پتہٕ پٲدٕ گژھان اگر اتھ مختلف حرف پتہٕ بٕتھِ استعمال کرو گوٚو تو الگ بات ہے مگر رادا فی نفسی مینز منا یعنی منا کرُن انگلش پٲٹھۍ ٹُو ڈیٹر ہی ڈیٹٲڈ اس نے منا کیا ہی ڈیٹٲڈ اس نے منا کیا ہی ڈیٹٲڈ اس نے منا کیا یعنی ڈیٹر کرُن کانٛہہ چیٖز کانٛہہ روکُن تتھ چھِ دپان کیاہ تتھ چھِ حضرت یِہے دپان رادا تتھ چھِ رادا دپان نہ چھُ رُد اوٚن اتھ چھُ بیاکھ معنی تہِ مگر سُہ انشاء اللہ وٕچھو أسۍ بٕتھِ رادا یعنی بمانے منا ٹُو ڈیٹر ہی ڈیٹٲڈ اس نے منا کیا اچھا پتہٕ چھُ ترٛیِم یِوان حتا تا سۭتۍ یتھ منٛز تا چھُ حتا حتا اتھ چھِ زٕ پرٛولنٹ میٖنِنٛگ یُس زن زیادٕ مُستعمل چھُ اکھ حتا گوٚو یعنی بمانے تسا پتا یعنی گِرنا ٹُو فال ڈاوُن گوٚو حتا گوٚو ہی فال ڈاوُن یا اِٹ فال ڈاوُن یہِ چھُ نارملی گژھان جب پتے جڑتے ہے پتے گرتے ہے درخت سے تِمن چھُ حتا تتھ بارس منٛز چھُ حتا گژھان لفظ استعمال یعنی نیچے گِرنا اِٹ فال ڈاوُن حتا اِٹ فال ڈاوُن حتا نیچے گِرنا نیچے گِرنا یعنی پتھر پیوٚن پتھر پیوٚن ٹُو فال ڈاوُن ہی فال ڈاوُن یا اِٹ فال ڈاوُن البتہ اتھ چھُ بیاکھ معنی ہی سکریچ ہی سکریچ اس نے کُریدا اس نے کھُرچا سوری اس نے کھُرچا اس نے کھُرچا ہی سکریچ اس نے کھُرچا یہِ چھُ گوٚمُت استعمال احادیٖثن منٛز حضرت ابن عمر رضی اللہ تعالیٰ رِوایت کران یہِ چھُ مُتفق علیہ حدیث ویسے بیٚیہِ باقین احادیٖثن کِتابن منٛز تہِ بُخاری مُسلمس منٛز چھُ تِم فرماوان کہِ انو قالا تِمو فرمو را نبی صلی اللہ علیہ وسلم نُخامہ کہِ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم وٕچھ اکھ تھۄکھ ترٲوِتھ بلگم تھۄکھ نُخامہ چھِ دپان بلگم تھۄکہِ فی قبلہ تِل مسجد مسجد نبی ہِنٛدِس قبلہٕ کِس سایڈٕ یعنی یُس مسجد نبی منٛز قبلُک سایڈ چھُ فیسِنٛگ ٹُوٲڈٕس خانہ کعبہ تتھ سایڈس منٛز وٕچھ تِمو اکھ تھۄکھ ترٲوِتھ تِمن منٛز فرٕض چھِ آسان اس لیے ٲسۍ لُکھ تِمن بیٚیہِ چھِ انسِولایزڈ لُکھ تہِ ٲسۍ آسان کینٛہہ یِم زن
دور دراز گامو پٮ۪ٹھ تِمن اوس آسان طٔریٖقہ بٔرِتھ تِمن تھوٚک لگٲو کِتھ کٔنۍ حظ ٲسۍ تہِ ییٚتہِ گژھان چھِ ہسپتالن منٛز تھوٚکہٕ کیاہ چھِ تِم بَڑٮ۪ن آفِسن منٛز تھوٚکہٕ دٔچھِنۍ کووِڈ سِگریٹ چٮ۪وان بدتمیٖزی بہرحال اور اُن دِنو بِچارے وہ ان کا سسٹم ایسا تھا ان کے نزدیک وہ بدتمیزی نہیں تھی مگر بہرحال نُخام یعنی بلکم وٕچھُکھ تھۄکھ ترٲوِتھ تپٲرۍ اچھا وہ ہوا یوسلی بینا یدین ناس حالانکہِ ٹوٹھ نبی اوس صلی اللہ علیہ وسلم نٮ۪ماز پران لُکن درمیان ییٚلہِ ٹٲچِس نبیس نظر پے پتہٕ اتھ پٮ۪ٹھ فحتا اتہِ تھاو لفظ حتا ہی سکریچڈ حتا آو لفظ ہی سکریچڈ انہوں نے کھرچا ٹٲچ نبی صلی اللہ علیہ وسلم ییٚلہِ سُہ وٕچھ تِم چھِ دراصل اکھ لوٗر تُلان لورِ موٚر نہ یُس زَن کُلِس چھُ آسان چھُ سۄ لوٗرِ موٚر موٗر سۄ چھِ تُلان تہٕ تَمہِ سۭتۍ چھِ تَتھ کھُرچان یعنی صاف کَران یعنی اس کو اُٹھاتے ہیں سایڈ پے اس کو کھُرچتے یا آسان زٔمیٖن بوس تَتھ کَران تَتھ پٮ۪ٹھ آسان زٔمیٖنَس اَتھ ما لاگنَس قۄدرتی اللہ تعالیٰ رَچھان تو ہَتھ تگو بَمانے یعنی حضرت علیہ الصلوۃ والسلام نے اس تھوٗک کو اس بلغم کو کھُرچا حتہا ثم قال پتہٕ فرمو کھینا انصرف ییٚلہِ جب وہ نکل رہے تھے پھر انہوں نے فرمایا ان احدکم اذا کان فی الصلاۃ فان اللہ قبل وجهه فلا یتخمن احد قبل وجهه فی الصلاۃ او كما قال علیہ الصلوۃ والسلام پتہٕ دیُت تِمو حکم ییٚلہِ تۄہہِ منٛز کانٛہہ نفر نٮ۪ماز آسہِ پران فان اللہ قبل وجهه اللہ تعالیٰ چھُ تٔمۍ سٕنٛدِ یہِ کیاہ چھُ اتھ ناو تٔمۍ سٕنٛدِ قبلہٕ کہِ طرفہٕ آسان یعنی اللہ تعالیٰ اِز سٹینڈِنٛگ in the direction of the qibla of him of his acha fala yatakhammana yutna toy maz ka thok ais trawan ahadun ka trawan ais thok qibla wajhihi yani qibla ki side fi salat namaz maz yani agar ban ka thok chup trawi zan demis rivayatis maz chu dashin khovir trayu dahe baaye daliye magar itkin ma trayu tu bitkin thok kya acha kya chu manu me fahatta usko hazrat ali salatu wasalam ne hatta yani scratch kiya اچھا بیٛاکھ حدیٖث تہِ چھُ سُہ چھُ بہرحال اللہ تعالیٰ چھُنہٕ منٛدچھان حقہٕ نِش کینٛہہ ٹوٹھ تٔمی تہِ چھُنہٕ منٛدچھان صلی اللہ علیہ وسلم یہِ چھِ حضرت اسما رضی اللہ تعالیٰ عنہ فرماوان قالت جاءت امراۃ اسما بنت ابی بکر چھِ غالباً سۄے گژھِ آسٕنۍ جاءت امراۃ النبی صلی اللہ علیہ وسلم فقالت ارأیت احدانا تحید فی الثوب کیف تصنع قال تِم فرماوان اکھ زٔنۍ آیہِ ٹٲٹھِس نبیس صلی اللہ علیہ وسلم مسلہٕ کٔمِس پرٛژھان ٹٲٹھِس تٔمِس وٕچھ پرٛژھُن یا رسول اللہ وسلم تَلہٕ حظ تُہۍ وٕچھتو اگر حظ اَسہِ منٛز کٲنٛسہِ عیامہِ ماہوٲری گژھان چھِ چالو ییٚتو یہِ چھُ سُنت اللہ چھُنہ یہِ چھُ اللہ تعالیٰ سُنٛد قٲیدہ عورت کے ساتھ کوٚی بھی واتہِ سانہِ ماجہِ بیٚنہِ اگر حظ اَسہِ منٛز کٲنٛسہِ مینسٹرل سایکل گژھِ سٹاٹ ہیز گژھِ سٹاٹ کَتھ منٛز سَو پَلوَس منٛزٕے تٔمِس گوٚو سٹاٹ پَلوَس لاریو کیفتس نہ اُکال کیفتس نہ سۄ کیٛاہ کَرِ تَتھ پَلوَس اگر اس کپڑے پے وہ لگ گیا سُہ کیاہ کرِ سُہ ہیزُک خوٗن لاریو سُہ کیاہ کرِ قال صلی اللہ علیہ وسلم ٹٲٹھۍ تٔمِس فرمٲو تحتہُ ثم تقرصہُ بالماء وتندحہُ وتصلی فیہ تحتہُ سۄ کرِ تتھ کیاہ سکریچ رب کرٮ۪س سکریچ یا رب اتھ تہِ نہٕ زٕ معنی ربنگ اور شی وِل رب اٹ اور شی وِل سکریچ اٹ تمہِ پتہٕ یعنی سۄ کرِ وہ اس کو کھُرچے گی اس خوٗن کو کھُرچے گی اس کو رب کرگی ثم تقرصہُ بالماء تمہِ پتہٕ ترایہِ تتھ کتھ منٛز آبس منٛز آبس منٛز وتندحہُ اس کو پانی اٹ وِل ان آرڈر ٹو رِموٗ دَ ٹریسز آف بلڈ پانی اس پر ڈالے گی اور اس میں نماز پڑے فِنِش یعنی گۄڈنٮ۪تھ دی تتھ سُہ آسہِ نا خۄشک گوٚمُت تتھ کرِ کیاہ چھُ اتھ ناو سُہ کرِ کھُرچہِ گی اس پر رب کرے گی تاکہِ سُہ مِٹھِ پتہٕ چھکہِ تتھ پٮ۪ٹھ آب تاکہِ خوٗنُک سُہ کلر گژھِ رِموٗ اور اس میں نماز پڑے گی او کما قال علیہ الصلوۃ والسلام یہِ تہِ چھُ متفق علیہ حدیث بہرحال یہِ پیوٚن زٔمیٖن اتھ پٮ۪ٹھ حتا یعنی حتس وٕچھو أسۍ وۄنۍ مطلب یعنی ٹو سکریچ ہی سکریچ یا ہی ربڈ اس نے کھُرچا بیٛاکھ حتا تہِ کوٚر مےٚ یعنی وہ گِرا اِٹ فال یا ہی فال وہ گِرا حدا گوٚو روکنا ہی سٹاپ اس نے روکا حد اس نے حد چھِ دَپان دراصل دۄن چیٖزن درمیان رُکاوٹ بَنٕنۍ وہ رُکاوٹ بَنی اتھ تیٚلہِ یہِ ترجُم تہِ ہی سٹاپس اگر أسۍ وٕچھو نا ضِمنی ترجُم وہ رُکاوٹ بَنی بنا
وہ رکاوٹ بنان یعنی دون چیزن درمیان رکاوٹ بنن تاکہ زٕ چیز ملن نہ کیٚنٛہہ تاکہ حد دپان حد حد اتھے کٔنۍ ییٚلہِ حد چھُ گژھان کٲنٛسہِ پٮ۪ٹھ کٲنٛسہِ کٲنٛسہِ چھو شراب اس کے اور شراب پینے کے درمیان جو حائل ہے وہ کوڑے ہے اسی کوڑے توے چھِ دپان حد ژورس تہٕ ژوٗرِ درمیان یُس زن حائل چھُ منٛزٕ کنہِ حد سُہ چھُ کیٛاہ سُہ چھُ اتھٕ ژٹٕنۍ اس لیے اس کو حد بولتے بِکاز اٹ بلاکس سُہ چھُ بلاک کران حد رُکاوان تِمن یعنی جو چیز آپ کو روکے دو چیز جو چیز دو چیزوں کو ملنے سے روکے اس کو حد بولتے سُہ بنہِ تتھ یہِ زِ اسم سُہ بنہِ مصدر مگر یہِ چھُ حد ہی سٹاپڈ اس نے روکا مانا اس نے روکا ہی سٹاپڈ اس نے روکا پٔکھتو ستارا سیٖنس یہِ چھُ تا سۭتۍ اتھ منٛز چھُ تا منٛزٕ کَنہِ ستارا ستارا گوٚو اس نے ہی کوٲڈ اس نے چھُپایا ہی کوٲڈ ستر چھا دپان أسۍ ستار چھِ توے دپٲنی ستار چھِ گِلافہِ دپان ستار ستار یُس زن کور کرِ پردس تہِ دپان ستار ستارا ہی کوٲڈ اس نے چھُپایا سادارا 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 گوٚو اتھ تہِ چھِ زٕ ترٛےٚ معنی اکھ معنی چھُ اتھ کیاہ چھُ اتھ ناو سادارا أسۍ دِمو أسۍ اکھ معنی فی الحال سادارا گوٚو ہی فیلٹ ڈِزینیس اس کو گنودگی ہوئی اس کو گنودگی محسوس ہوئی یا اس کو گنودگی ہوئی ہی فیلٹ ڈِزینیس اس کو گنودگی محسوس ہوئی اکھ حدیث مبارک کرٕ بہٕ اتٮ۪تھ بیان ٹوٹ نبی فرمان صٲب اگرچہِ اتھ چھُ ضعف حدیثس منٛز مگر بہرحال یہِ فضایل مےٚ اس لیے کوٚر انشاء اللہ اعتراض نہیں ان عبد الدرداء رضی اللہ تعالیٰ عنہ ان رسول اللہ صلی اللہ علیہ وسلم قال ٹوٹ نبی فرمو چھُ سنن ابن ماجہ اس منٛز ٹوٹ نبی فرمو حضرت ابو الدرداء رضی اللہ تعالیٰ عنہ روایت کران ٹوٹ نبی فرمو غزوۃ فی البحر مثل عشر غزوات فی البر سمندرس منٛز جنگ کرُن چھُ زمیٖنس پٮ۪ٹھ دہن زمیٖنس پٮ۪ٹھ جنگ کٔرمٕتۍ دہن برابر یعنی اگر کانٛہہ سمندرس منٛز جنگ کرِ اس کی ایک جنگ زمین پر دس جنگو کے مانند ہے یعنی یوٗتاہ ثواب چھُ والذی یصدر فی البحر یصدر اتٮ۪تھ آو فعل مُدار سادارا یصدر وۄنۍ ییٚمِس تۄہہِ منٛز وۄنۍ ییٚمِس سی سِکنیس گژھِ یصدر گوٚو ڈِزینیس تٔمِس گژھِ گنوٗدگی فی البحر کتھ منٛز سمندرس منٛز سمندرس منٛز گنوٗدگی گژھٕنۍ کیاہ گوٚژھ یعنی سی سِکنیس ییٚمِس وۄنۍ سی سِکنیس گژھِ کل متشہد فی دمہ فی سبیل اللہ سبحانہ تٔمۍ سٕنٛز حیثیت چھِ تِژھٕے یُس زن اللہ تعالیٰ سٕنٛزِ وتہِ منٛز خوٗن پنُن بہاوان چھُ او کما قال علیہ الصلوۃ والسلام یعنی محض ڈِزینیس گژھٕنۍ سی سِکنیس گژھٕنۍ سی سِکنیس گژھٕنۍ سمندرس منٛز اللہ تعالیٰ سٕنٛدِ وتہِ منٛز وتہِ دوران وہ اس کے برابر ہے کہ زن چھُ سُہ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز پنُن خوٗن بہاوان بہرحال یصدر آو تتھ لفظ یصدر یعنی ہی فیلٹ ڈِزینیس ہی فیلٹ اتھ ہیٚکو أسۍ دپان ہی فیلٹ سِکنیس اس کو گنوٗدگی محسوٗس ہو گٔے تہٕ اگر سمندر کِس پیرایس منٛز دپو ہی فیلٹ تٔمِس ہسا گٔے سی سِکنیس بہرحال یہِ گوٚو صدر پتہٕ چھُ سیتِر یہِ چھُ اسمِ فاعل سیتِر گوٚو پردہ کرنے والا ستر کرنے والا ستر پوشی کرنے والا ون ہوٗ کوٲز ستر پوشی کرنے والا ون ہوٗ کوٲز پتہٕ چھُ سیدِر گوٚو جس پر گنوٗدگی تاری ہو گنوٗدگی والا دٔپتوس یا سی سِکنیس ون ہوٗ ہیز سی سِکنیس سیدِر ون ہوٗ اِز سفرِنٛگ فرام سی سِکنیس یا ون ہوٗ اِز کیاہ چھُ ناو یہِ زِ ون ہوٗ اِز سفرِنٛگ فرام ڈِزینیس ون ہوٗ اِز سفرِنٛگ فرام ڈِزینیس اچھا پتہٕ چھُ متا گوٚو وین کب وین کب مدا اتھ سا تا کٔرتو دالہٕ سۭتۍ رِپلیس مدا گوٚو ایٚکسٹینٹ حد مدا گوٚو حد کُنِچ لِمِٹ چھِ دَپان لِمِٹ حد مدا سو اینڈ سو سُہ حظ چھُ گژھان اپ ٹُو سو اینڈ سو یعنی اس کی لِمِٹ سو اینڈ سو ہے اس کا ایٚکسٹینٹ سو اینڈ سو ہے مدا گوٚو لِمِٹ یعنی ایٚکسٹینٹ یعنی حد بایت گوٚو گر
اوم زن بايچس تہ بايد بايد چھ ام پرونتس وشمت بايد گو یہ ہزی کیا چھ ناو ایکسپٹ دیٹ ای ایکس ای پی ٹی ایکسپٹ دیٹ یعنی اس دا پن الرجل غنی بايد والبخيل a man is the man is rich except that he is stingy yani ek aadmi ameer hai siwaye ye ki wo konjoos baid yani siwaye ye except that siwaye ye ya illa ye is pani zaman mein istemal kar siwaye ye except that inshallah you go cover at tadrib usabiya tishuti cursive writing ka کو زائل ذرہ ذرہ چھپائی اس میز میز یعنی یہ کیا چھت ناو مکہ یا دپانچ اس طریقے سے الحمدللہ اس گو وی چپٹر تھے یہ گو کمپلی گو گومت ام بچ بی وشتو بی تدریب یہ کیا چھت ناو رائٹنگ ظہر ذیل ظفر ذا ذی ذو ٹھیک چھنا تدریب الثامن ایکسرسائز نمبر 8 یہ آپ نے پہچاننا ہے یہ چھ نفر تلا زیادہ دیتا ہوں یہ کہہ دیتا ہے اسے حارس في قفص حارس امام قفص حارس امام قفص امام نمر امام نمر یہ جناب حارس گو گارڈ امام گو ان فرنٹ آف قفص گو کیج وہ سیکنڈ ون حارس امام قفص دی گارڈ از ان فرنٹ آف دی کیج گارڈ قفص کے سامنے ہے چھنا فی قفص چھن کے ناٹ ان قفص امام نمر یعنی ان فرنٹ آف ٹائیگر تو چھن کے یہ چھ ان فرنٹ آف کیج اچھا یہ چھ یم چھ ز اک چھ ہا اک چھ س بے کس چھ اک چھ س بے کس چھ جناب بے چھ اونٹ جمالون و فیل اونٹ اور ہاتھی کیمل اینڈ کیمل اینڈ ایلیفینٹ گو گونکوئی بہرحال تدریب السابع اگر لیکن المدرس امام السبورہ یعنی المدرس امام السبورہ the teacher is in front of the board المدرس وراء الخریطہ the teacher is behind وراء گونا behind behind the map الكتاب تحت المکتب the book is beneath the table yeah, under the table تحت گو under المظلہ فوق الكرسی the umbrella is on the chair چلو بہرحال یہ اتھ کن گو اس چیپٹر کمپلیٹ ان شاء اللہ پگہ پرو نیکسٹ ٹائم یعنی کل کت الدرس الثانی عشرہ یوزن مراجعہ مراجعہ مینس اٹ از ریویژن ان شاء اللہ یہ آس ریویژن آس کرو اس پٹ اکرام واخر دعوانا ان الحمد للہ رب العالمین وصلی اللہ تعالیٰ علی خیر خلق محمد وعلی آلہ وصحبہ اجمعین